ایک کمرہ ہے، اس کی چھت بھی ٹوٹی ہوئی ہے۔ وٕنکیٚنَس چھُ وَندٕ، وَندَس منٛز چھِ یِم ترٛےٚ فیملی یَتھ سکوٗلَس منٛز، یُس زَن اوترٕ لینڈ سلایڈ گٔے، زٔمیٖن گوٚو ؤسِتھ، یِہِنٛدۍ مکان گٔے ڈیمیج۔ اگر نہٕ یِمَن بِچارَن لینڈ سلایڈ آسہِ ہے گوٚمُت کِہیٖنۍ، یِم آسہٕ ہَن نہٕ یَتھ سکوٗلَس منٛز کینٛہہ۔ أسۍ چھِ غریٖب طبقس سۭتۍ، اَسہِ چھُنہٕ کانٛہہ سہارَے اَمہِ خٲطرٕ۔ أسۍ کیٛاہ کَرو؟ أسۍ حظ چھِ پریشان تہٕ پراکان گٔمٕتۍ، نہ چھُ کُنہِ دۄہ، نہ چھُ کُنہِ راتھ، نہ چھُ زٔمیٖن چھا؟ نہ حظ، اَسہِ نہ حظ چھُنہٕ۔ اگر حظ اَسہِ آسہِ ہے کُنہِ جایہِ پَنٕنۍ زٔمیٖن، أسۍ کَتہِ حظ کَرٕہاو یہِ؟ کمائیں گے، جب یہ کام کریں گے، تبھی یہ اپنے اہل و عیال کو پال سکتے ہیں۔ بہٕ حظ چھَس کورِ موج، بہٕ حظ چھَس دۄن کورٮ۪ن ہٕنٛز موج۔ مےٚ حظ چھِ ٲب بانہٕ، مےٚ حظ ووٚتھ وُرُن یِمَن تھوٚد۔ میٛٲنِس وُرنِس دَبٲیزیو پٮ۪ٹھ بِستَر۔ مہربٲنی کٔرۍتو، مہربٲنی کٔرۍتو۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین، آپ دیکھ رہے ہیں JK news tribe اور اس وقت میں شیخ پورہ کریری میں موجود ہوں۔ اور شیخ پورہ کریری میں کچھ دن پہلے تین رہائشی مکان ڈیمیج ہوئے تھے اور اس کے بعد انہیں پولیس اور تحصیل ایڈمنسٹریشن نے یہاں پہ جو لوکل سکول ہے، وہاں پہ شفٹ کیا تھا۔ وہ سارے لوگ اس وقت موجود ہیں میرے ساتھ۔ تین خاندان یہ تھے۔ میں آپ کو ان کا جو نام ہے وہ بھی بتاؤں گا۔ عبدالحمید نجار، محمد احسن نجار، محمد سلطان نجار۔ پیشے سے تینوں خاندان کے جو ہیڈ ہیں وہ مزدوری کرتے ہیں، یعنی کہ یہ جو دن کو کماتے ہیں، شام کو وہی اپنے اہل عیال کو، اپنے بچوں کو وہی چیزیں کھلاتے ہیں۔ جب یہ کمائیں گے، جب یہ کام کریں گے، تبھی یہ اپنے اہل و عیال کو پال سکتے ہیں۔ اس وقت اس سکول میں، میں آپ کو بتاؤں، یہاں پہ یہ بیٹھے ہیں اور اس سکول کا جو ایک کمرہ ہے، اس کی چھت بھی ٹوٹی ہوئی ہے۔ وٕنکیٚنَس چھُ وَندٕ، وَندَس منٛز چھِ یِم ترٛےٚ فیملی یَتھ سکوٗلَس منٛز، یُس زَن اوترٕ لینڈ سلایڈ گٔے، زٔمیٖن گوٚو ؤسِتھ، یِہِنٛدۍ مکان گٔے ڈیمیج۔ اگر نہٕ یِمَن بِچارَن لینڈ سلایڈ آسہِ ہے گوٚمُت کِہیٖنۍ، یِم آسہٕ ہَن نہٕ یَتھ سکوٗلَس منٛز کینٛہہ۔ حالانکہ ایڈمنسٹریشن کا کام ہے، انہوں نے اس کو سکول میں رکھا، لیکن اس کے بعد انہوں نے یہ نہیں دیکھا کہ یہ فیملیز کس طرح سے یہاں پہ اپنا گزارا کر رہی ہے، کس بے بسی کے عالم میں ان کے چھوٹے چھوٹے بچے، معصوم سے بچے، کس طرح سے ٹھنڈے پانی کے ساتھ صبح اٹھ کے اپنا چہرہ دھوتے ہیں۔ کِتھ کٔنۍ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ بچہِ صُبحٲے وۄتھان، باتھ روٗمَن منٛز چھُ بالکل ٹھنڈٕ آب۔ بجلی کا جو ہے، یِمَن چھِ آمٕژ ریشم تار دِنہٕ، ریشم تارِ پٮ۪ٹھ چھِ یِمَن کنیکشن لامپَن خٲطرٕ، لامپ ترٛےٚ چھِ لٲگِتھ ترٛٮ۪ن کمرَن منٛز۔ تَمہِ علاوٕ چھِنہٕ یِمَن کٕہٕنۍ تہِ ہیٖٹِنٛگ فیسلٹی دِنہٕ آمٕژ۔ بہٕ چھُس کران گُزٲرِش، کم سے کم ایک بار تحصیلدار کریری کو یہاں پہ آنا تھا، ان کو یہاں پہ ان کی بے بسی دیکھنی تھی۔ اور اس کے ساتھ ساتھ جو ہمارے ڈپٹی کمشنر ہے جناب منگا صاحب، منگا شیرپا صاحب، ان سے میں گزارش کرنا چاہتا ہوں کہ آپ تو ہیڈ ہیں، ڈیزاسٹر مینجمنٹ کمیٹی جو ہے اس کے آپ ہیڈ ہیں، اس میں باضابطہ طور پر لینڈ سلائیڈ کو جو ہے نیچرل کلیمٹی ڈکلیئر کیا گیا ہے، اس میں آپ کے پاس امیڈیٹ ریلیف ہوتا ہے ان بیچاروں کے لیے۔ وۄنۍ چھنہٕ یِم أمیٖر کینٛہہ، یِم تُلان تہٕ بناوان بیٚکِس جایہِ مکان، یِمن چھنہٕ زٔمیٖن تہِ کِہیٖنۍ، ان کے پاس زمین ہی نہیں ہے۔ اور جہاں پہ انہوں نے مکان بنایا تھا، فی الحال جہاں تک جو میں نے جو ہے مائننگ والوں سے بات کی تھی، انہوں نے بتایا کہ وہ جگہ سیف نہیں ہے، کیونکہ آہستہ آہستہ جو کریک ہے وہاں پہ وہ بڑھ رہا ہے۔ میں اب ان فیملیز کے ساتھ بات کروں گا، دیکھیں گے اس حوالے سے کیا کہتے ہیں۔ ؤنِو حظ تُہۍ پَنُن ناو۔ السلام علیکم، مےٚ حظ ناو عبدالحمید نجار۔ عبدالحمید نجار صٲب، مےٚ ؤنِو حظ تُہۍ کٔژ دۄہ گوٚو تۄہہِ اَتھ سکوٗلَس منٛز؟ اَسہِ حظ گٔے سکوٗلَس منٛز 5-8 دۄہ۔ 8 دۄہ حظ گٔے۔ 8 دۄہ۔ کانٛہہ ییٚتہِ گرمی ہُنٛد فیسلٹی؟ نہ حظ، کِہیٖنۍ نہٕ، ٹوٹلی نہٕ۔ ٹوٹل نہٕ کِہیٖنۍ۔ ٹوٹل نہٕ کِہیٖنۍ۔ کانٛہہ ریلیف آوا تۄہہِ دِنہٕ؟ اَسہِ حظ دِتُکھ 50 کِلوٗ توٚمُل۔ تَمہِ علاوٕ نہٕ کِہیٖنۍ۔ کٔژَن فیملیَن؟ ترٛٮ۪ن فیملیَن۔ ترٛٮ۪ن فیملیَن۔ بَس حظ یُتُے۔ تَمہِ علاوٕ آو نا یور پَتہٕ کٕہٕنۍ تۄہہِ نظر دِنہِ، ییٚتہِ چھا ہیٖٹِنٛگ فیسلٹی، باقٕے چیٖز چھا تۄہہِ، پَلو چھا بَچَن، بِستَر چھا؟ نہ، تَمہِ مٔزیٖد آو نہٕ پَتہٕ کٕہٕنۍ۔ اَسہِ حظ آو نہٕ کٕہٕنۍ، اَسہِ حظ آو نہٕ کٕہٕنۍ۔ أسۍ حظ چھِ سٮ۪ٹھاہ پریشان۔ اَسہِ حظ چھِ بَچہِ ہٮ۪کان اَتھَے پٕٹھرٲیِتھ، ٹوٹلی چھِنہٕ ہٮ۪کان آبَس سۭتۍ تھَپھٕے کٔرِتھ۔ أسۍ حظ چھِ پَتھر پیٚمٕتۍ، سٲرۍ پیٚمٕتۍ، کٕہٕنۍ نہ حظ چھُنہٕ۔ تحصیلدار صٲبَس، تٔمِس حظ کٔر مےٚ پٔتمہِ لَٹہِ تہِ حظ کٔر مےٚ اپیٖل تٔمِس، مےٚ دوٚپمَس کہِ ژٕ ییٚتنَس یِیِو تُہۍ، کم سے کم مہربٲنی کٔرِتھ، مہربٲنی کٔرِتھ ییٚتَتھ یِیِو، ییٚتَتھ دِیِو نظر گُزر، سٲنۍ حالات وٕچھِو۔ أسۍ چھِ سٮ۪ٹھاہ پریشان، سٮ۪ٹھاہ پریشان، سٮ۪ٹھاہ پریشان۔ تحصیلدار صٲب آو تۄہہِ؟ نہ حظ، نہ حظ، اَسہِ نِش نہ حظ آو نہٕ کٕہٕنۍ، کٕہٕنۍ آو نہٕ اَسہِ نِش۔ خٲلی آو نٲیِب تحصیلدار صٲب، بَس، بیٚیہِ آو نہٕ کٕہٕنۍ۔ بیٚیہِ آو نہٕ کٕہٕنۍ یور، بیٚیہِ وٕچھی نہٕ اَسہِ کانٛہہ، اَسہِ نِش آوٕے نہٕ بیٚیہِ کانٛہہ۔ تۄہہِ وَنیوا تِمن اَسہِ دِیِو ییٚمہِ خٲطرٕ تار، یُتھ ہیٖٹِنٛگ خٲطرٕ اَہَن حظ، اَہَن آب ہٮ۪کو وٕشنٲیِتھ؟ اَہَن حظ، اَہَن حظ، أسۍ حظ گٔے بجلی دفترس پٮ۪ٹھ پانہٕ تہِ، اَسہِ حظ دوٚپ تِمن، اَسہِ کٔرِو لٲن ڈِسکنیکشن، اَسہِ چھُنہٕ تیوٗتاہ گُزار کینٛہہ۔ تِم ٲسۍ وَنان پرٛون فیٖس بٔرِو۔ نہ، بہٕ چھُس وَنان آز ییٚمہِ ساتہٕ تُہۍ یور آو، اَہَن حظ۔ تۄہہِ وَنیوا تِمن اَسہِ دِیِو ہیٖٹِنٛگ خٲطرٕ تار؟ اَہَن حظ، مےٚ حظ ؤنۍ تِم، مٔنٛجۍ تِمن تَتہِ دفترس پٮ۪ٹھ تار تہِ۔ تِمو حظ ووٚن، تار ہٮ۪کو نہٕ أسۍ پانہٕ دِتھ کِہیٖنۍ، تَتہِ یُس مُلٲزِم ڈیوٹی پٮ۪ٹھ آسہِ، سُے دی تار۔ اَسہِ حظ چھُ تِمن ووٚنمُت، مگر تِمو حظ ووٚن اَسہِ تورٕ یہِ جواب۔ تَمہِ پَتہٕ کیٛاہ کَرٕہاو أسۍ؟ أسۍ حظ گٔے پَتہٕ پریشان۔ أسۍ گٔے پَتہٕ پریشان، أسۍ کیٛاہ کَرٕہا پَتہٕ تَمہِ پَتہٕ؟ تَمہِ پَتہٕ ہیوٚک نہٕ اَسہِ کِہیٖنۍ کٔرِتھ، تِکیٛازِ اَسہِ چھَنہٕ کانٛہہ سہارَے۔ أسۍ چھِ غریٖب طبقَس سۭتۍ، اَسہِ چھَنہٕ کانٛہہ سہارَے اَمہِ خٲطرٕ۔ أسۍ کیٛاہ کَرو؟ أسۍ حظ چھِ پریشان تہٕ پَراکان گٔمٕتۍ، نہ چھُ کُنہِ دۄہ، نہ چھُ کُنہِ راتھ، نہ چھُ زٔمیٖن چھا تۄہہِ کُنہِ جایہِ؟ نہ حظ، اَسہِ نہ حظ چھُنہٕ۔ اگر حظ اَسہِ آسہِ ہے کُنہِ جایہِ پَنٕنۍ زٔمیٖن، أسۍ کَتہِ حظ کَرٕہاو یہِ؟ أسۍ حظ بَناوہاو ٹیٖن شَڈ، أسۍ کَرٕہاو کَم سے کَم کَرٕہاو أسۍ توتہِ بَچَن ہٕنٛدِ خٲطرٕ کینٛہہ گرمی ہُنٛد سسٹم۔ مگر ییٚلہِ نہٕ حظ اَسہِ اوسُے کِہیٖنۍ، اَسہِ نہ حظ چھُنہٕ کِہیٖنۍ، اَسہِ حظ چھُنہٕ کانٛہہ سہارَے۔ اَسہِ حظ چھُنہٕ کانٛہہ۔ تُہۍ ؤنۍ تو حظ، کیٛاہ چھُ تۄہہِ ناو؟ مےٚ حظ چھُ بوے، أمِس حظ چھُ اوترٕ نَرٮ۪ن لوٚگمُت، یِمَن حظ چھُنہٕ کانٛہہ سہارَے، یِم حظ چھِ ترٛےٚ گَرٕ یَتھ سکوٗلَس منٛز بِہِتھ۔ یِمَن حظ چھِ نِکۍ نِکۍ موسوٗم بَچہِ، یِہُنٛد اِنصاف کٔرۍتو۔ مےٚ حظ چھِ بٔڑ موج، ہو کیٛاہ، یہِ چھُنہٕ ہٮ۪کان یَتَتھ پٔکِتھ، یَتَتھ چھِ رَب، اگر بٲرِش لٔج نہٕ، ییٚتہِ نہ حظ چھُنہٕ موقعہٕ کھَسنَس تہِ نہٕ۔ سون چارٕ کٔرۍتو، أسۍ چھِ تۄہہِ کَران یِہوٚے أپیٖل۔ تۄہہِ چھا اَتہِ گرمی ہُنٛد کانٛہہ اِنتظام؟ نہ، ٹوٹل نہٕ حظ کِہیٖنۍ۔ گرمی ہُنٛد اَسہِ حظ اَنے کیبل تار، اِنسپیکٹرن اَنے یَتَتھ نَسَن، یُس اَسہِ پَنُن بوے چھُ اَتھ سۭتۍ کَران، تٔمۍ أنۍ گَرِ تُلِتھ، تٔمۍ أنۍ کَتہِ تام درسگاہَس تُلِتھ، اَسہِ تھایَن یَتَتھ کنیکشن دِتھ۔ سُہ تہِ حظ دوٚد راتھ شامَس، تٔمۍ ژوٚل نہٕ لوڈٕے کِہیٖنۍ۔ یی حظ چھِ أسۍ وَنان، اَسہِ کٔرۍتو کانٛہہ اِنصاف اَسہِ پٮ۪ٹھ۔ تُہۍ ؤنۍ تو حظ مےٚ، تۄہہِ کیٛاہ چھُو؟ مےٚ حظ ناو میٖما بیگم حظ۔ اچھا، کیٛاہ مسلہٕ چھُ؟ اَسہِ حظ چھِ ڈیمیج ہاوان مکان حظ، اَسہِ حظ چھِنہٕ ییٚتہِ مرمت حظ کران کٕہٕنۍ، نہ حظ چھِ اَسہِ کُنہِ جایہِ پَران حظ۔ مےٚ حظ چھِ لون کوٚڑمُت، مےٚ حظ چھِ 5 لَچھ رۄپیہِ بینکٕکۍ بقایا۔ مےٚ حظ چھِ سُہ تہِ یِتھَے پٲٹھۍ پینڈِنٛگٕے حظ۔ بہٕ حظ رِسکییَس وٕنکٮ۪ن، وٕنکٮ۪س چھِنہٕ اَسہِ یَتَتھ کران کانٛہہ مرمتھا، نہ حظ یِوان کانٛہہ ڈِپاٹمٮ۪نٛٹ اَسہِ کران کینٛہہ بندوبست حظ۔ راتھ حظ اوٚن بجلی ڈِپاٹمٮ۪نٛٹَس اَسہِ دِ تار، تَتہِ حظ دِژ ییٚمۍ بَیَن حظ، گامہٕ منٛزٕکۍ بَیَن تار گَرِ، مگر یِمَن حظ کوٚر نہٕ سون فٲصلہٕ حظ کِہیٖنۍ نہٕ۔ بہٕ حظ چھَس کورِ موج، بہٕ حظ چھَس دۄن کورٮ۪ن ہٕنٛز موج۔ مےٚ حظ چھِ ٲب بانہٕ، مےٚ حظ ووٚتھ وُرُن یِمَن تھوٚد۔ میٛٲنِس وُرنِس دَبٲوۍزیو پٮ۪ٹھ بِستَر۔ مہربٲنی کٔرۍتو، مہربٲنی کٔرۍتو، بَیا، میٛٲنۍ کَتھ پَکنٲوۍتو برونٛٹھ۔ بہٕ حظ چھَس راہ مُسافِر، لون حظ چھُم کوٚڑمُت، لون۔ بینک حظ چھُم کوٚڑمُت، تہٕ چھُم مکان بنوومُت۔ بینک چھُم کوٚڑمُت، لون چھُم کوٚڑمُت، سُہ تہِ حظ چھُم بقایا۔ بہٕ چھَس اَنٛد ہٮ۪تھ مُسافِر گٔمٕژ وٕنکیٚنَس۔ بہٕ چھَس گٔمٕژ ترٛٲمۍ تھاوٕنۍ لایق۔ سون فٲصلہٕ کٔرِو حظ تُہی بٲے بارٕنۍ۔ یہِ حظ چھُ تۄہے تام۔ شُکریہ۔ بہرحال، ہم اس حوالے سے جو کنسرن تحصیلدار ہیں، ان سے بھی ہم بات کریں گے اور بالکل لائیو ہم آپ کو دکھائیں گے کہ وہ کیا کہیں گے۔ لیکن اس حوالے سے جو ہمارے آنریبل MLA، MLA Waghora کریری عرفان حفیظ لون، اس سے بھی ہم بات کرنے کی کوشش کریں گے، ان سے بھی جانیں گے کہ کیا انہوں نے جو آفیسرز ہیں ان سے بات کی تھی اس حوالے سے اور ابھی تک انہیں ریلیف کیوں نہیں پرووائیڈ کیا گیا۔ بالکل اس وقت آپ دیکھ رہے ہیں ٹھنڈ میں یہ معصوم سے بچے، یہ معصوم سے چہرے یہاں پہ ہیں اور کوئی بھی ابھی تک ریلیف جو ہے انہیں پرووائیڈ نہیں کیا گیا ہے۔ حالانکہ میں آپ کو بتا دوں، آج ایڈمنسٹریشن کو یہ چیز پتا تھی کہ ٹھنڈ ہے، ٹھنڈ میں یہ بچے کدھر جائیں گے، لیکن ان کے لیے کوئی بھی انتظام گرمی کا نہیں کیا گیا۔ بہرحال ہم MLA Waghora کریری سے بات کرنے کی کوشش کریں گے۔ ہیلو۔ ہیلو، السلام علیکم عرفان صاحب۔ السلام علیکم جی، عابد صاحب، یہ MLA صاحب سے بات ہو سکتی ہے؟ جی، ایکچولی عرفان صاحب، اس کا جو آپ نے جو پرشن پوچھا، اس کا تو صحیح جواب آنریبل MLA Irfan حفیظ لون صاحب ہی دے سکتے تھے۔ جی۔ بٹ رائٹ now Irfan صاحب میٹنگ میں ہے۔ جی۔ ان کی پارٹی میٹنگ تھی، تو ان کا 1 گھنٹہ لگے گا میٹنگ میں۔ ٹھیک ہے، ٹھیک ہے، thank you. Thank you. فی الحال MLA Waghora کریری جو ہے وہ میٹنگ میں ہے، لیکن ہم تحصیلدار کریری جو ہے ان سے بات کرنے کی کوشش کریں گے، دیکھیں گے اس حوالے سے کیا کہتے ہیں۔ حالانکہ ڈپٹی کمشنر بارہمولہ سے بھی ہم بات کریں گے اس بارے میں، کیونکہ ان کو امیڈیٹ ریلیف ملنا چاہیے اور ان کو امیڈیٹ ہیٹنگ کے لیے کوئی نہ کوئی یہاں پہ، میں یہ بتاؤں آپ کو کہ یہاں پہ ان کے ہیٹنگ کا کوئی نہ کوئی ارینجمنٹ جو ہے ان کے لیے ابھی ہونا چاہیے۔ اس وقت آپ کو بتا دیں کہ اس وقت میرے ساتھ نائب تحصیلدار کریری موجود ہے۔ تحصیلدار صاحب، آپ کا خیر مقدم۔ ہیلو۔ ہیلو۔ جی تحصیلدار صاحب، اس وقت میں شیخ پورہ میں موجود ہوں اور یہاں پہ کچھ فیملیز کو آپ نے شفٹ کیا تھا۔ جی، جی۔ لیکن یہاں پہ جو ہے انہیں پینے کے پانی کی ایک تو سہولت نہیں ہے اور اس کے ساتھ ساتھ ہیٹنگ ارینجمنٹ نہیں ہے۔ جی، جی، بیسیکلی ان کا جو نا BDD کا ان کا میٹر لگا ہوا ہے۔ جی۔ تو بجلی تو انہیں پہلے دن سے ہی مہیا ہے۔ جی۔ البتہ ہیٹنگ ان کا الگ سے نہیں کر سکتے، کیونکہ ان کا میٹر آلریڈی لگا ہوا ہے۔ جی۔ اسی سے ان کی سپلائی آ رہی ہے۔ تو پھر آپ کو ان کو بخاریاں دینی تھی۔ ابھی ہم نے ایک اور پرائیویٹ بندے سے ہی بات کی تھی، تو وہ انشاءاللہ کچھ نہ کچھ ارینجمنٹ ہم کر دیں گے۔ پینے کا پانی سر، ان کو ایک واٹر ٹینکی چاہیے یہاں پہ۔ پانی تو آج تک تھا، آپ اگر اس وقت کسی قسم کی کمی ہے تو پھر وہ اس میں ٹینکی میں پانی منگوائیں۔ نہیں، نہیں، یہ بتا رہے ہیں کہ ہمیں ایک واٹر ٹینکی چاہیے، کیونکہ جو واش رومز ہیں ان کا پانی صاف نہیں ہے۔ اچھا، اچھا۔ جی۔ نہ، اوپر جو ان کو لگے ہوئے ٹینکی ہے، ان میں پانی نہیں ہے؟ نہیں، نہیں، ان میں پانی ہے، لیکن ان میں گندگی پڑی ہوئی ہے۔ ٹھیک ہے، پھر ان کو صاف